السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز یُس اَسہِ سبق بدِ کوٚڑمُت چھُ، یہِ چھُ تُہنٛزِ سٔتمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق، تہٕ ییٚمیُک عنوان چھُ کٲشِر زُبان۔ چوٗنٛکہِ یہِ چھِ اکھ نظم، یہِ چھِ اَسہِ پٔرمٕژ اوترٕ، تہٕ لہذا آز، تَمہِ دۄہ وَنیٛاو مےٚ تۄہہِ کہِ بہٕ وَنہٕ اَمیُک معنی پَتہٕ، تہٕ آز وَنہٕ بہٕ تۄہہِ اَمِچ تشریح، اَمہِ نظمہِ ہٕنٛز۔ تہٕ یہِ چھُ، یہِ ہسا یہِ، مےٚ ووٚن اوترٕ کہِ گۄڈٕنِکۍ مِصرُک مطلب، یُس تہِ اَتھ منٛز مِصرٕ چھِ آسان، شعرَس منٛز چھِ آسان اَکھ بنٛد، أکِس بنٛدَس منٛز چھِ آسان مِصرٕ ژور یا پانٛژھ یا شےٚ کٔژ آسان، تہٕ پرٛٮ۪تھ کُنہِ مِصرَس چھُ آسان ٲخری لفظ، تہٕ یُس ٲخری لفظ چھُ آسان، یہِ چھُ آسان، اَتھ چھِ وَنان قافیہ۔ تہٕ ٲخری لفظہٕ برٛونٛہہ یُس لفظ آسان چھُ، تَتھ چھِ وَنان ردیٖف۔ مِثال کہِ گۄڈٕنیُک مِصرٕ پَرٕ بہٕ یا گۄڈٕنیُک شعر پَرٕ بہٕ، کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشِر زُبان، کٲشِر زُبان۔ تہٕ مِثال کہِ ترجمان چھُ یا بیٚکہِ، یہِ ہسا یہِ، یورٕ چھُ بیٚکہِ اَمہِ مِصرُک زُبان۔ ترجمان تہٕ زُبان، یِم چھِ ہِوی، مطلب أکسٕے آوازِ منٛز، ہم زبان۔ تہٕ یِمَن، اَتھ وَنو أسۍ، یہِ ہسا چھُ ہم قافیہ۔ یِم شعر زٕ چھِ یا یِم مِصرٕ زٕ چھِ ہم قافیہ، تِکیٛازِ یِمَن ہٕنٛز چھِ ہِشی آواز۔ تہٕ اَمہِ برٛونٛہہ چھُ کٲشِر، مثلاً، کٲشریتُک وٲحِد نِشان، کٲشِر زُبان، کٲشِر زُبان۔ یُس یہِ کٲشِر، کٲشِر چھُ آمُت زُبانہِ برٛونٛہہ، اَتھ چھِ وَنان ردیٖف۔ تہٕ یِم زٕ شعر أسۍ، اگر یِم زٕ مِصرٕ وَنو أسۍ، کٲشِر زُبان، کٲشِر زُبان یا کٲشِر زُبان، کٲشِر زُبان، تہٕ یِم چھِ یِتھَے کٔنۍ، یِم ہسا چھِ ہم ردیٖف تہِ تہٕ ہم قافیہ تہِ۔ تہٕ گۄڈٕنیُک، یہِ ہسا یہِ، وَنے مےٚ تۄہہِ اوترٕ یِم الفاظ یِم پٮ۪ٹھ کَنۍ چھِ، تہٕ یِمَن ہُنٛد معنی چھُ اَسہِ ووٚنمُت، زونمُت تہِ۔ تہٕ پرٛنان، پرٛنان گوٚو پرٛون گژھُن۔ مثلاً، پرٛون گژھُن گوٚو، یہِ ہسا یہِ، گَہوُن، چمکُن۔ ٲہی، ٲہی گٔے کیٛاہ؟ خٲر کَرُن، مثلاً، یا خٲرٕ خٲطرٕ دُعا کَرُن۔ وٲحِد گوٚو اَکھ، مالیُن گوٚو مالیُن، ییٚتہِ زَن کانٛہہ کوٗر زامٕژ آسہِ۔ تہٕ شِنیا، شِنیا گوٚو، یہِ ہسا یہِ، ییٚتہِ نہٕ کِہیٖنۍ آسہِ۔ تہٕ یٔنٛدٕر گوٚو، یٔنٛدٕر آسہِ تۄہہِ پَتہ، یٔنٛدٕر ہسا چھِ وَنان، یٔنٛدٕر گوٚو اَکھ، ییٚمہِ سۭتۍ پَلو، یہِ ہسا یہِ وَنان چھِ، ژادرٕ وَنان چھِ، یا یِتھَے کٔنۍ سُہ ییر کَتان چھِ، ییر کَتان پَتہٕ ییرَس بَناوان ژادرٕ، یٔنٛدٕر چھِ تٔتھی وَنان۔ پٲرۍ زان گوٚو زانُن، پٲرۍ زان۔ رازدان گوٚو، یہِ ہسا یہِ، رازدٲنۍ، مطلب یِتھ کٔنۍ، یہِ ہسا یہِ، کیپٹل یَتھ وَنان چھِ، راجدھانی۔ زگت گوٚو دُنیا۔ تہٕ گۄڈٕنیُک شعر چھُ کٲشرٮ۪ن ہٕنٛز ترجمان۔ گوٚو، یہِ ہسا چھِ، یُس زَن کٲشِر زُبان چھِ، یہِ ہسا چھِ کٲشرٮ۪ن ہٕنٛز ترجمان۔ ترجمان گوٚو، یہِ چھِ کٲشریتُک ترجمہٕ کران۔ تہٕ اَمہِ سۭتۍ چھِ کٲشِر یِوان پہچاننہٕ۔ کٲشِر زُبان، کٲشِر زُبان، کٲشِر زُبان ہسا چھِ کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشرٮ۪ن لُکن ہٕنٛز ترجمٲنی کران۔ کٲشریتُک وٲحِد نِشان، یہِ ہسا چھُ کٲشریتُک اکھ خاص نِشان اکھ، وٲحِد اکھ نِشان اکھ۔ کُس؟ کٲشِر زُبان۔ اَمہِ سۭتۍ چھُ کٲشُر پہچاننہٕ یِوان۔ کٲشِر زُبان، کٲشِر زُبان۔ نیٖلہِ ناگٕچ رازدان، نیٖلہِ ناگٕچ رازدان۔ نیٖلہٕ ناگ کیٛاہ سا چھُ؟ گوٚبریو، نیٖلہٕ ناگ کَتھ چھِ وَنان؟ تہٕ نیٖلہٕ ناگ ہسا چھُ، یہِ ہسا اوسمُت چھُ برٛونٛہہ اکھ ناگ ذات اکھ، تِہُنٛد، یہِ ہسا یہِ، یُس زَن رازدٲنی ٲسمٕژ چھِ، تِہنٛدِس بادشاہَس یُس زَن یہِ ٲسمٕژ چھِ، تٔمِس اوسمُت چھُ ناو نیٖل تٔمِس بادشاہَس، تہٕ نیٖل ناگ چھِ تِم جاے ییٚتہِ تٔمۍ سٕنٛز یہِ بادشاہی ٲسمٕژ چھِ، ییٚتہِ تٔمۍ سٕنٛز یہِ کیپٹل ٲسمٕژ چھِ، راجدھٲنی ٲسمٕژ چھِ، لنگر اوسمُت چھُ، تہٕ تٔتی چھُ، تَتھ چھُ اوسمُت نیٖل ناگ وَنان۔ نیٖل ناگٕچ کیٛاہ؟ کٲشریتُک وٲحِد نِشان، کٲشِر زُبان، نیٖل ناگٕچ رازدان۔ گوٚو نیٖل ناگٕچ یہِ ہسا چھِ اَتہِ، یہِ ہسا یہِ، رازدٲنی۔ وید کالٕچ پٲرۍ زان۔ وید کال گوٚو، وید چھُ ٲسمُت بیٛاکھ، تہٕ وید زمانُک، یہِ ہسا یہِ، یِم زَن ٲسمٕتۍ چھِ بیٛاکھ، یہِ ہسا یہِ، اَکھ پُے اَکھ، تہٕ اَکھ، یہِ ہسا یہِ، مٲنۍتو تُہۍ اَکھ قوم اَکھ، تہٕ ویدَن ہٕنٛز، یہِ ہسا چھِ، یہِ ہسا یہِ، پٲرۍ زان دِوان۔ نار گُناڑٮ۪ن ژھٹان۔ گُنٲڑۍ اوسمُت چھُ بیٛاکھ کیٛاہ؟ گُنٲڑۍ ٲسمٕژ چھِ، یہِ ہسا یہِ، اَکھ شٲعر اَکھ، عٲلِم اَکھ، ییٚمۍ زَن، یہِ ہسا یہِ، برٛتھ کتھا لیٚچھمٕژ چھِ۔ تہٕ أمۍ سُنٛد ہسا چھِ دَپان، یہِ ہسا چھِ زبردست أمۍ سُنٛد چمکاوان۔ کٔمۍ سُنٛد؟ کُس؟ کٲشِر زُبان۔ کٲشرِ زبٲنۍ منٛز ہسا چھِ أمۍ سٕنٛدۍ زبردست آمٕتۍ گیٖت گٮ۪ونہٕ۔ نوٗر شیٚتۍ کٔنٛٹھَن پرٛنان۔ شیٚتۍ کٔنٛٹھَن اوسمُت چھُ بیٛاکھ شٲعر، تہٕ یہِ تہِ چھُ اوسمُت لل دٮ۪دِ برٛونٛہہ اَکھ، یہِ ہسا یہِ، نامور، أمِس، یہِ ہسا یہِ، ییٚمۍ زَن مہانَے پرکاش لیٚچھمٕژ چھِ، تہٕ أمۍ چھِ، یہِ ہسا یہِ، أمۍ سُنٛد، یہِ ہسا یہِ، یہِ تہِ ہسا چھِ کران کٲم، نار گُناڑٮ۪ن ژھٹان، نوٗر شیٚتۍ کٔنٛٹھَن پرٛنان۔ أمۍ سُنٛد نوٗر تہِ ہسا چھِ یہِ، مطلب، پرٛناوان، گَہوان، چمکاوان۔ أمۍ سُنٛد علم تہِ چھِ یہِ چمکاوان۔ کُس؟ کٲشِر زُبان۔ کٲشِر زُبان، کٲشِر زُبان۔ تہٕ زبان ہسا گٔے سُہ اَکھ، یہِ ہسا یہِ، آلہٕ اَکھ، ییٚمہِ سۭتۍ اِنسان پَنٕنۍ احساسات، پَنٕنۍ جذبات، پَنٕنۍ خیالات اَکھ أکِس تام واتناوان چھِ۔ اَتھ چھِ وَنان زُبان۔ شامہٕ سۄنٛدرٮ۪ن گۄن گٮ۪وان، شامہٕ سۄنٛدرٮ۪ن گۄن گٮ۪وان۔ تہٕ شامہٕ سۄنٛدٕر ٲسمٕژ چھِ، یُس زَن شامہٕ سۄنٛدٕر چھِ، تہٕ یہِ ہسا چھِ دَپان، یہِ تہِ ہسا چھِ ٲسمٕژ کیٛاہ؟ یہِ تہِ چھُ اَکھ أمۍ سُنٛد ناو۔ کٔمۍ سُنٛد؟ شامہٕ سُنٛدر چھُ بھگوان کرٛشنہٕ سُنٛد اَکھ ناو اَکھ، تہٕ یہِ چھِ وَنان، أمِس چھِ وَنان شامہٕ سُنٛدر۔ شامہٕ سُنٛدرَنۍ گۄن گٮ۪وان، أمۍ سٕنٛدۍ گۄن ہسا چھِ یِم گٮ۪وان، أمۍ سٕنٛدۍ گۄن چھِ گٮ۪وان، گوٚو أمۍ سٕنٛدۍ صِفت چھِ بیان کران۔ کُس؟ کٲشِر زبان۔ کٲشِر زبٲنۍ منٛز چھِ أمۍ سٕنٛدۍ صِفت آمٕتۍ بیان کرنہٕ۔ مٕژ مدیٖنٕچ نعت خان، تہٕ نعت خانٕچ، نعت خان یُس زَن مدیٖنہٕ پاکٕکۍ نعت گٮ۪وان چھِ، تہٕ سُہ تہِ ہسا چھِ مٕژ مدیٖنٕچ اَکھ، مطلب، أمِس چھُ آمُت وَننہٕ مٕژ مدیٖنٕچ نعت خان۔ یُس ہسا نعت گٮ۪وَن واجیٚنۍ آسہِ یا نعت گٮ۪وَن وول آسہِ، یِمَن تہِ ہسا چھِ، یہِ ہسا یہِ، یِمَن چھِ مٕتۍ تہِ وَنان۔ مِثال، ارجُنَس گیٖتا پَران، ارجُنَس گیٖتا پَران۔ ارجُن ہسا اوس مہابھارت جنگُک اَکھ ہیٖرو اَکھ۔ تہٕ یۄس زَن یہِ ہسا یہِ بھگوان کرٛشن جی یَن یۄس گیٖتا پَرنٲومٕژ ٲس یا گیٖتا ؤنۍمٕژ ٲس، تٔتھۍ ہسا ٲسۍ وَنان ارجُن۔ تہٕ ارجُنَس گیٖتا پَران، دَپان، یہِ ہسا چھِ، أمِس ہسا چھِ بھگوان کرٛشن جی یَن گیٖتا پَرنٲومٕژ کٲشِر پٲٹھۍ۔ یا علی مولا سران، یا علی، گوٚو حضرت علی کرم اللہ تعالیٰ وجہہ سُنٛد وَنان کہِ دَپان، یا علی مولا سران، تٔمۍ سُنٛد ہیوٗ مولا ہسا چھِ سران، مگر کَمہِ سۭتۍ؟ أتھۍ کٲشرِ زبٲنہِ منٛز۔ گوٚو علی کرم اللہ تعالیٰ وجہن چھُ پنٛنہِ، مطلب، کٲشرِ زبٲنہِ منٛز تہِ، مطلب، تٔمۍ سُنٛد یہِ ہسا یہِ گیٖت گٮ۪وُن یا تٔمۍ سُنٛد یہِ ہسا یہِ بیان کَرُن یا تٔمۍ سُنٛد یہِ، مطلب، سوانح وَنٕنۍ، یہِ ہسا چھِ کٲشرِ زبٲنہِ منٛز تہِ آمٕژ بیان کرنہٕ۔ یُس زَن خلفائے راشدیٖنو منٛز ژوٗرِم خلیٖفہٕ اوسمُت چھُ۔ کٲشِر زُبان، کٲشِر زُبان گوٚو، کٲشِر زبانہِ منٛز ہسا چھِ یِم سٲری چیٖز اَسہِ لَبنہٕ یِوان یا أسۍ چھِ زٲنِتھ ہٮ۪کان۔ تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ، گیان لل دٮ۪دِ ہُنٛد سَران۔ گیان گوٚو علم۔ گیان لل دٮ۪دِ ہُنٛد سَران۔ لل دٮ۪د ٲسمٕژ چھِ اَکھ پرٛٲنۍ شٲعرہ اَکھ ییٚتہِ زَن کٔشیٖرِ منٛز۔ تہٕ دَپان، گیان لل دٮ۪دِ ہُنٛد سَران۔ دَپان، یہِ ہسا چھُ لل دٮ۪دِ ہُنٛد گیان سَران، لل دٮ۪دِ ہُنٛد علم اَسہِ ہیٚچھناوان۔ لل دٮ۪د ٲسمٕژ چھِ 23مہِ صدی ہٕنٛز اَکھ مشہوٗر شٲعر اَکھ، یُس زَن کیٛاہ، یہِ ہسا یہِ تھدِ پایِچ اَکھ شٲعر ٲسمٕژ چھِ، تہٕ أمۍ سُنٛد علم تہِ ہسا چھِ گٲشراوان کٲشِر زُبان۔ نُندریشَس رٕژھران قرآن۔ نُندریش زَن یہِ تہِ چھُ اوسمُت بیٛاکھ اَکھ، یہِ ہسا یہِ بوٚڑ بارٕ عٲلِم، مُفکِر تہٕ شٲعر، ییٚمِس زَن یہِ ہسا یہِ شیخ العالم تہِ چھِ وَنان، یا حضرت شیخ نوٗر الدیٖن ریٖشی ییٚمِس وَنان چھِ۔ تہٕ أمۍ سُنٛد یہِ ہسا یہِ، یا أمِس مشہوٗر، یہِ ہسا چھُ خۄداے تعالیٰ سُنٛد مشہوٗر ؤلی اوسمُت، خۄداے سُنٛد ٹوٹھ اوسمُت، تہٕ أمۍ سُنٛد تہِ ہسا چھِ نُندریشَس رٕژھران قرآن۔ أمۍ ہسا چھُ کٲشُر، مطلب، کٲشِر پٲٹھۍ قرآنِ پاکَس ترجمہٕ کوٚرمُت یا کٲشِر پٲٹھۍ وٮ۪ژھنومُت قرآن، تہٕ أمۍ سُنٛد دَپان، یہِ تہِ ہسا چھُ کٲشِرِ زبٲنۍ منٛز یہِ ہسا یہِ تھٮ۪کُن لایق۔ بڈشاہَس ٲہی کران۔ بڈشاہ اوسمُت چھُ بیٛاکھ بادشاہ اَکھ، یَس زین العابدیٖن ناو اوس، تہٕ دَپان تٔمِس تہِ ہسا چھِ ٲہی کران۔ ٲہی کیٛاہ گوٚو؟ ٲہی ہسا چھِ تٔمۍ سُنٛد تہِ رُت کانٛچھان، تٔمِس تہِ دعایہِ خٲر کران۔ کٔمِس؟ بڈشاہَس، بادشاہَس۔ کُس؟ یہِ کٲشِر زُبان۔ حُبہِ یُن حُب بٲگران۔ حُبی اوسمُت چھُ بیٛاکھ۔ حُبی یہِ ہسا یہِ چھُ اوسمُت حضرت خواجہ حبیب اللہ نوشہریَس وَنان چھِ حُبی۔ حُبی اوسمُت چھُ أمِس تخلص۔ گویا کہِ شٲعر چھُ پنٛنِس پانَس ناوَس سۭتۍ تخلص تھاوان برونٛٹھ کَنہِ، یا یُس کُنہِ وجہ سۭتۍ تٔمِس آسان چھُ آمُت لَبنہٕ، تہٕ تَتھ چھِ وَنان تخلص۔ شٲعر ییٚمِس ہسا چھُ اوسمُت، حُبیَس اوسمُت چھُ، أمِس چھُ ناو اوسمُت حضرت خواجہ شیخ حبیب اللہ نوشہری، تہٕ أمِس چھُ اوسمُت تخلص حُبی۔ تہٕ حُبہِ یُن حُب بٲگران، حُب گوٚو محبت۔ یہِ ہسا چھِ أمۍ سُنٛد محبت تہِ بٲگران۔ کُس؟ کٲشِر زُبان، کٲشِر زُبان، کٲشِر زُبان۔ زوٗنہِ ہُنٛد مالیُن تھٮ۪کان، زوٗنہِ ہُنٛد مالیُن تھٮ۪کان۔ زوٗن ٲسۍ مٕتۍ چھِ وَنان حبہٕ خاتوٗنہِ، حبہٕ خاتوٗنہِ ہُنٛد مالیُن، مالنِک وٮ۪داکھ وَنان، مالنِک یہِ ہسا یہِ، مالنِچ یُس زَن اہمیت گٲشراوان۔ کُس؟ کٲشِر زُبان، یُس زَن یوسف شاہی چک سٕنٛز خاندارِنۍ ٲسمٕژ چھِ حبہٕ خاتوٗن، تہٕ تٔمسٕے اوسمُت چھُ مالنیُک ناو زوٗن۔ دَپان زوٗنہِ ہُنٛد مالیُن تھٮ۪کان۔ لول محموٗدَس سَزان، لول محموٗدَس سَزان۔ بیٛاکھ اوسمُت چھُ محموٗد گٲمی، یہِ تہِ چھُ اوسمُت تھدِ بہلہِ پایُک شٲعر، بہلہِ پایُک شٲعر اَکھ، تھدِ پایُک شٲعر اَکھ۔ تہٕ دَپان لول محموٗدَس سَزان، أمۍ سُنٛد ماے محبت تہِ ہسا چھِ گٲشراوان۔ کُس؟ یہِ کٲشِر زُبان۔ أرنہِ ہُنٛد یٔنٛدٕر نَژان۔ أرِنۍ ٲسمٕژ چھِ بیٛاکھ مُنشی بھوان داس کیٛاہ کاچروٗ سٕنٛز آشِنۍ۔ تہٕ تٔمِس چھِ وَنان ٲسمٕتۍ تٔمِس أرِنۍ مال تہِ۔ یا یہِ ہسا یہِ چھِ ٲسمٕژ تھدِ پایِچ اَکھ شٲعرہ اَکھ۔ تہٕ أمۍ سُنٛد أرنہِ ہُنٛد یٔنٛدٕر نَژان۔ دَپان، یہِ چھُ ٲسمٕژ یٔنٛدٕر، أمۍ سُنٛد چھُ مشہوٗر اوسمُت یٔنٛدٕر، تہٕ یہِ أمۍ سُنٛد یٔنٛدٕر تہِ چھِ یہِ گٲشراوان۔ کُس؟ کٲشِر زُبان۔ کرٛشنہٕ سٕنٛز لیٖلا پَران، دَپان کرٛشن چھُ اوسمُت بیٛاکھ، یہِ ہسا یہِ تہِ چھُ اوسمُت زٲنۍوُن بَڑٕ مُفکِر، تہٕ دَپان کرٛشنہٕ سٕنٛز لیٖلا پَران، یہِ چھُ اوسمُت لیٖلا پَران۔ لیٖلا کُس گٔے؟ لیٖلا ہسا گٔے سُہ نظم، سُہ یہِ ہسا یہِ یِتھ کٔنۍ أسۍ نظم چھِ پَران یا غزل چھِ پَران، یِتھَے کٔنۍ ہسا چھِ لیٖلا۔ لیٖلا گٔے سُہ نظم یَتھ منٛز زَنہٕ دیوی دیوتاہَن ہٕنٛز تعریٖف آسہِ یِوان کَرنہٕ۔ تہٕ یہِ چھُ کرٛشن اَتھ منٛز مشہوٗر، دَپان کرٛشنہٕ سٕنٛز لیٖلا پَران۔ یہِ تہِ چھِ یِوان کٲشِر پٲٹھۍ، یِم چھِ کٲشِر زبٲنۍ گٲشرٲومٕژ یہِ تہِ۔ کرٛشنہٕ سٕنٛز لیٖلا پَران۔ کۄنٛگ رُسل میٖرٕنۍ اَسان، کۄنٛگ رُسل میٖرٕنۍ اَسان۔ رُسل میٖر اوسمُت چھُ اَکھ مشہوٗر شٲعر، اَکھ کٲشُر شٲعر، تہٕ أمۍ سٕنٛدۍ کۄنٛگ، کۄنٛگ چھُ أمۍ سٕنٛدۍ مجٲزی معشوق سُنٛد ناو کۄنٛگ۔ دَپان أمۍ سٕنٛدۍ تِم مجٲزی معشوق سٕنٛدۍ ناو تہِ ہسا چھِ گٲشراوان کُس؟ کٲشِر زُبان۔ ساز مہجوٗرٕنۍ وَزان۔ مہجوٗر چھُ اوسمُت بَڑِ پایہِ شٲعر اَکھ کٔشیٖرِ ہُنٛد، یِم زَنہٕ یہِ ہسا یہِ نِندٕ بٲتھ یا باقٕے بٲتھ یا کٔشیٖرِ منٛز یِم تہِ یہِ ہسا یہِ وٕنہِ تہِ چھِ مہجوٗرٕنۍ کلام موٗجوٗد، تہٕ دَپان یِم تہِ ہسا، یہِ تہِ ہسا چھُ کٔشیٖرِ، مطلب، کٲشرِس منٛز ترجمہٕ آمُت، یِمَن تہِ چھُ آمُت کٲشرِس منٛز ترجمہٕ کرنہٕ، تہٕ أمۍ سُنٛد ساز تہِ چھُ اوسمُت بَڑٕ مشہوٗر۔ پرٛانہِ زَگتُک داستان، پرٛانہِ زَگتُک داستان۔ یہِ ہسا چھُ پرٛانہِ دُنیاہُک یا پرٛانہِ وقتُک داستان۔ داستان کیٛاہ گٔے؟ کہانی۔ یہِ ہسا چھُ سورُے کٲشرِ زبٲنہِ منٛز چھاونہٕ آمُت یا کٲشرِ زبٲنہِ منٛز اَسہِ نِش دٔستیاب یا کٲشرِ زبٲنہِ سۭتۍ اَسہِ، کٲشرِ زبٲنہِ ذٔریعہٕ اَسہِ نِش واتان۔ سانہِ پگہٕچ پاسبان، یہِ ہسا چھِ سانہِ پگہٕچ، یُس زَن یِنہٕ وول یہِ ہسا یہِ کال چھُ یا یُس زَن یہِ ہسا مُستقبِل چھُ، مُستقبِل خٲطرٕ ہسا چھِ یہِ سٲنۍ پاسبان۔ کٲشِر زبان، کٲشِر زبان، یہِ ہسا چھِ اَسہِ برٛونٛہہ پَکناوَن واجہِ کُس؟ کٲشِر زبان، پَنٕنۍ زبان۔ یہِ ہسا چھِ اَسہِ کیٛاہ؟ اَمہِ سۭتۍ چھِ أسۍ نٔنۍ، اَمہِ سۭتۍ چھِ أسۍ یہِ ہسا یہِ نُمایاں، یہِ چھِ اَسہِ سٲنۍ پہچان۔ تہٕ یُس زَن لیکھَن وول چھُ، یہِ چھُ پرٛوفیسر رحمان راہی، راہی چھُ أمِس تخلص۔ تہٕ پرٛوفیسر رحمان راہی، یوٚتام زَن پرٛوفیسر رحمان راہی صٲبُن تعلُق چھُ، تہٕ یہِ چھُ تۄہہِ أکہِ برٛونٛٹھ کَنہِ بۄنہٕ کَنہِ لیٖکھِتھ تہِ۔ تہٕ یہِ زانہِ ہُنٛد، یہِ گژھِ زان پَرٕنۍ۔ اَمہِ سۭتۍ چھُ پرٛوفیسر رحمان راہی سُنٛد تۄہہِ لَگہِ أمۍ سُنٛد یہِ ہسا یہِ سوانح پَتہ، تہٕ یہِ کَمہِ آیُک، یہِ ہسا یہِ کَمہِ بالہِ، یہِ کِتھ کٔنۍ اوس، یہِ کیُتھ شٲعر اوسمُت چھُ۔ تہٕ دَپان پرٛوفیسر رحمان راہی چھُ ہسا، یہِ ہسا چھُ کٲشرِ زبٲنہِ ہُنٛد بالہِ پایہِ شٲعر، نقاد تہٕ ترجمہٕ کار۔ گوٚو نقاد چھُ بیٚیہِ ترجمہٕ کَرَن وول چھُ۔ تِم زاے 1905 عیٖسویَس منٛز۔ یہِ ہسا چھُ زامُت سرینگرٕ۔ کَتھ منٛز؟ 1905 عیٖسویَس منٛز۔ تہٕ أمۍ سٕنٛز چھِ نوروزِ صبا اَکھ أمۍ سٕنٛز کِتاب، یا یِتھَے کٔنۍ شعرٕ سوٚمبرَن، یا یِتھَے کٔنۍ سیاہ روٗد جَرٮ۪ن منٛز، تہٕ یا یِتھَے کٔنۍ بیٛاکھ چھُ یِتھَے کٔنۍ شاہ رَگ وٲیِتھ، بیٛاکھ چھُ یِتھَے کٔنۍ، یِم چھِ أمۍ سٕنٛز شعرٕ سوٚمبرَن، یِم چھِ أمۍ سٕنٛز شعرٕ سوٚمبرَن۔ یا بیٛاکھ کِتاب چھِ أمۍ سٕنٛز مشہوٗر کِتاب، یَتھ زَن کَہہ وُٹ ناو چھُ۔ کَہہ وُٹ چھےٚ تِہٕنٛز مشہوٗر کِتاب، یَتھ منٛز تنقیٖدی مقالہٕ درٕج چھِ۔ شعر شنٲسی، کٲشِر شٲعری تہٕ وزنُک صوٗرتِ حال تہِ چھےٚ پرٛوفیسر رحمان راہی سٕنٛز اہم کِتابہٕ۔ تہٕ یِم تہِ ہسا چھِ أمۍ سٕنٛز کِتابہٕ۔ تِمو چھِ شعرن ہٕنٛدِ خٲطرٕ، نہ، تِمو چھِ شُرٮ۪ن ہٕنٛدِ خٲطرٕ واریاہ نظمہٕ لیچھمَژٕ۔ گوٚو، شُرٮ۪ن ہٕنٛدِ خٲطرٕ چھِ واریاہ نظمہٕ لیچھمَژٕ، یِمَن منٛز یہِ تہِ اَکھ نظم چھِ۔ کٲشرِ زبٲنہِ نظمہِ منٛز چھےٚ کٲشِر زبٲنہِ ہٕنٛز اہمیت تہٕ عظمت باونہٕ آمٕژ۔ یُس زَن کٲشِر زبان تُہٕنٛزِ کِتابہِ منٛز نظم درٕج چھِ، اَتھ منٛز چھِ کٲشرِ، یہِ ہسا یہِ، کٲشرِ زبٲنہِ ہٕنٛز کیٛاہ آمٕژ؟ اہمیت، عظمت تہٕ باونہٕ آمٕژ۔ لہذا یِتھ کٔنۍ گوٚو یہِ سبق مُکمل، تہٕ اَمہِ پَتہٕ چھِ اَمِکۍ مشقی سوالات، یِم کَرو اِنشاء اللہ پگاہ۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکُم۔